اکھ غلامِ شاہ۔ تس ٲس عاشی نیک سیرت، نیک نیک رایے بیٚیہِ نیک۔ نظر گژھِ نا اَتھس کُن تھاوٕنۍ، دٔلۍ وٲلۍ چھُنہٕ تہِ کِہیٖنۍ وَنان۔ ٹھیٖک چھُ، تۄہہِ چھُ شوق۔ حضرت زہرا کٔرنو اَتھ دٲیرَس خدمت کرنُک توفیق عطا۔ آمین۔ اگر دٲیرٕ ژھۄپہٕ کرِ، تیٚلہِ کُس پَرِ؟ بہٕ چھُسو نہٕ تۄہہِ اَتھ سۭتۍ ہاوان، تُہۍ مُژرِو دہان۔ تس ٲس عاشی نیک سیرت، نیک تُہۍ تہِ چھِو نہٕ اورٕ وَنان کِہیٖنۍ۔ تُہۍ تہِ مُژرِو ٲس نیک رایے بیٚیہِ نیک۔ سۄ ٲس کران نظرِ مولا۔ ولایے تس اوس امام حسینُن تیُتھ وِلا۔ یُس زن تاریخ دمشق چھےٚ کتاب، تتھ منٛز چھُ یہِ واقعہ مفصل درج۔ چونکہ ییٚلہِ ذاکرس آسہِ ونُن، مرثی نگارس آسہِ ونُن، یہِ چھُ شٲعری، اتہِ چھُنہٕ مفصل یِوان وننہٕ، یہِ چھُ اشارٕ۔ اگر دُنیاہس منٛز کانٛہہ نظر کرِ، تۄہہِ آسہِ وُچھمُت، کانٛہہ نظر چھُنہٕ گرِچہِ خاندارنہِ سۭتۍ منسوٗب یِوان کرنہٕ، بلکہِ یہِ چھُ یِوان گرٕکِس خاندارس۔ مگر یہِ ذاکر وَنان، سۄ ٲس کران نظرِ مولا۔ یہِ ووٚن نہٕ شوہر اوس کران۔ اتھ چھِ پتہٕ دٔلیٖل واریاہ۔ سُہ گوٚو یِتھ کٔنۍ کہِ یہِ چھےٚ ٲسمٕژ مدیٖنٕچ روزن واجِنۍ۔ ییٚمہِ ساتہٕ یہِ بالغ چھِ ٲسمٕژ مدیٖنس منٛز، یہِ چھِ گٔمٕژ دٲدِس منٛز مُبتلا۔ پتہٕ اوس أمِس مول موج حکیٖم پتہٕ بیٚیِس حکیٖمس نِوان، مگر دٲدِس اوس نہٕ دوا گژھان۔ پتہٕ دوٚپُس کٔمۍ تام ہمساین، ژٕ نِن یہِ امام حسین علیہ السلام سٕنٛدِس خدمتس منٛز۔ تَمہِ پتہٕ یِم دۄنوَے بٲژ یہِ کوٗر ہٮ۪تھ آے امام حسین علیہ السلام سٕنٛدِس دربارس منٛز۔ یہِ کورِ مول اوس سٮ۪ٹھاہ پریشان، ودان اوس۔ تَمہِ پتہٕ رٔٹِن آبس قدم۔ یہِ حض چھَم بالغ کوٗر، یہِ حض چھِ دٲدِس منٛز مُبتلا۔ اگر نہٕ حض أمِس علاج گژھِ، یہِ حض چھُ بوٚڑ مُصیٖبت مےٚ، یِتھ کٔنۍ تُہۍ سمجھان چھِو۔ امام حسین علیہ السلامن کوٚر أمۍ سٕنٛدِ خٲطرٕ دُعا، تہٕ ببرکتِ دُعایہِ امام حسین علیہ السلام خدایَن بخش أمِس شفاعت۔ امہِ پتے چھِ ٲسمٕژ کران ؤریَس منٛز نیاز۔ یِمن چھُ امام حسین علیہ السلام بحیاتی، مگر یہِ ٲس ؤریَس منٛز کران اَکہِ لَٹہِ پتہٕ امام حسین علیہ السلام سٕنٛدِ ناوٕ نیاز۔ تَمہِ پتہٕ آیہِ أمِس خواستگٲری کرنہِ شام پٮ۪ٹھ تہٕ لٔج یہِ شام۔ وۄنۍ ییٚمہِ ساتہٕ یِمو رِشتہٕ گوٚنٛڈ، گۄڈٕ آو تَتہِ شرط تھاونہٕ یی کہِ یہِ ہسا ٲس یِتھ کٔنۍ بٮ۪مار، ببرکتِ امام حسین علیہ السلام پروردگارن بخش أمِس شفا۔ یہِ ہسا چھِ پرٛٮ۪تھ ؤری اَکہِ دۄہ کران یِتھ کٔنۍ نذر، یہِ نذر سا گژھِ یُن تَتہِ تہِ انجام دِنہٕ۔ تِمو کوٚر یہِ شرط قبوٗل۔ توے چھُ أمۍ ووٚنمُت، سۄ ٲس کران نذرِ مولا، تس اوس امام حسینن تیُتھ وِلا۔ خدا کٔرِن امام حسین پاک تُہنٛد تہِ نذر و نیاز قبوٗل۔ آمین۔ ییٚمۍ آز چھُ کوٚرمُت، تٔمِس تہِ کٔرِن نذر و نیاز قبوٗل۔ آمین۔ یِمن یِم یور کرٕنۍ، تِہنٛدۍ تہِ کٔرِن نذر و نیاز قبوٗل۔ آمین۔ دوٚپُن، سۄ ٲس کران نذرِ مولا، تس اوس امام حسینُن تیُتھ ولایت۔ تِکیازِ ییٚمِس امام حسین علیہ السلام سُنٛد محبت آسہِ دِلس منٛز، امام حسینہِ ناو خرچُن چھُنہٕ تٔمِس لوبان۔ تۄہہِ آسہِ وُچھمُت اربعین، یہِ اوس پھٕٹۍ تمام ریکارڈ، کرور واد زائرین، 90 کلومیٹرن چھُ آسان دسترخوان بِچھٲوِتھ۔ عربہٕ پٔتۍ یِم عراقی چھِ، تِم چھِ پنٕنۍ محل ترٛاوان، أتھۍ وتہِ پٮ۪ٹھ چھِ موکب تھاوان دوستدارن ہٕنٛدِ خٲطرٕ، زوارن ہٕنٛدِ خٲطرٕ، تاکہِ امام حسین نِنٮ۪ن زوارن ہٕنٛز کرو خدمت۔ سۄ خدمت، امِچ مثال میلیو نہٕ تۄہہِ دُنیاہس منٛز کُنے، کہِ آیت اللہ یِم چھِ، تِم چھِ یِمن زوارن کھۄر آسان چھلان۔ یِہنٛدٮ۪ن قۄربانن پٲلِش کران، یِہنٛدۍ پلو چھلان، کھٮ۪ن چٮ۪ن چھنہٕ کتھٕے۔ کمہِ موٗجوٗب؟ صرف یِم چھِ امام حسین علیہ السلام سٕنٛدۍ زوار۔ أسۍ کرو امام حسینن زوارن خدمت، اسہِ گژھِ امام حسین راضی۔ ییٚمِس دِلس منٛز آسہِ، تٔمِس چھُنہٕ گۄمان، تٔمِس چھُ پتہ، یہِ چھُ سورُے امام حسین علیہ السلام سٕنٛدِ برکتے خدایَن اَسہِ عطا۔ خدا کٔرِنۍ اَسہِ امام حسین سٕنٛدِ ناوٕ خرٕچ کرنُک توفیق عطا۔ آمین۔ وۄنۍ ییٚلہِ وقتا گوٚو، یہِ چھےٚ وۄنۍ شامسٕے منٛز روزان۔ خدایَن سوٗزِس اولاد۔ اکھ ؤریا ووت، بیٛاکھ درخواست۔ شب اکہِ وَنہِ پننِس خاندارس کیشا سۄ اخلاص۔ واریاہ وقتہٕ پتہٕ ییٚلہِ خۄدایَن وۄنۍ اولاد تہِ دِتِس، شہر چھُ شہرِ شام، أمۍ ووٚن اَکہِ شبہٕ پننِس شوہرس، کیٛاہ دوٚپنس؟ گرو پگاہ اَسہِ چھُ نذرِ مولا پگاہ۔ بیٚیہِ چھِم یِمن مستوٗراتن گُزٲرِش، کتھ مہٕ کٔرِو۔ کیٛاہ خبر حضرت زہرا آسہِ تۄہہِ نِش آمٕژ؟ کیٛاہ جواب دِیِو حضرت زہرا سلام اللہ؟ وٕچھِو، یہِ تہِ ٲس امام حسین کنیز، کوتاہ اوسُس ٹوٹھ امام حسین علیہ السلام۔ دوٚپنس، کرو پگاہ حشر نظرِ مولا پگاہ۔ دوٚپُس، پگاہ چھُ نظر، یُس نظر مےٚ اوس عمرِ کران، بہٕ کرٕ امہِ نظرٕچ تیٲری، مگر ژٕ انتکھ امہِ نظرٕ باپتھ دعوتی۔ تُہۍ ہیٚکِو سوال کٔرِتھ، ادٕ یہِ گژھِ ہا ہمساین، تِمن کرِ ہا دعوت؟ دوٚپُن، نہ۔ نظر تہِ اوس مخصوٗص، دعوتی تہِ ٲسۍ مخصوٗص۔ کم ٲسۍ؟ دوٚپنس، کرو ژٕ وٕچھ یتھ شہرِ شامس اندر۔ شہر چھُ شام، تۄہہِ چھا فِکرِ تران؟ نہ۔ تیٚلہِ آسہِ ہا نہٕ ژھۄپہٕ۔ شام بوٗزِتھ چھُ عزادار آے واے کران۔ وٕچھ یتھ شہرِ شامس اندر۔ وَنان جوانو، کانٛہہ یتیٖما چھُما کانٛہہ؟ یہِ کیٛازِ چھُ بامبران؟ یاد وول تہِ اگر کانٛہہ چھُ، سُہ چھُنہٕ وَنٲنی۔ اس لیے روٗزِو تُہۍ مے وۄنۍ ماتحت۔ سُہ وٕچھ یتھ شہرِ شامس اندر چھُما کانٛہہ یتیٖم۔ بے سایے کانٛہہ بے۔ شہر چھُ شہرِ شام۔ یہِ چھُ پننِس شوہرس ونان، ژٕ نیر تہٕ ژٕ وٕچھ، یتیٖم ما چھُ کانٛہہ ییٚتہِ، بے ساے ما چھُ کانٛہہ، اسیٖر ما چھُ کانٛہہ۔ تِم انہٕ، تِم کھیاوکھ بہٕ یہِ نظرِ امام۔ ذاکر دپان، ادٕ اوس یتیٖمن اسیٖرن جایہِ جایہِ ژھانڈان، جایہِ جایہِ۔ پننِس شہرس چھُ جایہِ جایہِ پھیران، پرٛژھان، اے ییٚتہِ ما کانٛہہ یتیٖم؟ اے ییٚتہِ ما کانٛہہ مسکیٖن؟ اے ییٚتہِ ما کانٛہہ اسیٖر؟ تھوٚک دۄہس، مگر نہ آس یتیٖمٕے اَتہِ، نہ آس اسیٖرٕے اَتہِ، نہ آس مسکیٖنٕے۔ ییٚلہِ تھوٚک، أکِس جایہِ ووت، دوٚپُن، رژھ ہنا کرٕ ہا آرام۔ مگر یہِ ذاکر دپان، کوٚت ووت؟ ژھانٛڈِتھ کوچہِ بازار۔ رژھ رژھ ؤنِو نا دوستدار، ووت نکھٕ۔ عزیزو بزرگ، اضطرابو یزدنِس زندانس کران۔ پوچھ پوچھ پھیران پھیران یہِ ووت یزید نِس زندانس۔ اَتہِ وٕچھِن عمارت اکھ، اَتھ عمارتس نہٕ چھتٕے۔ یہِ گوٚو اُکنُے، اَتھ دیوارس سۭتۍ دِمہٕ بہٕ تھر۔ ییٚلہِ دیوارس سۭتۍ تھر دیُت، اَتٮ۪تھ اوس اَمہِ زندانُک پنجرٕ۔ ییٚلہِ أمۍ تھر دیُت اَتھ زندانس، ذاکر دپان، سُہ مردِ خدا بوزِ ودنٕکۍ صدا۔ تمہِ زندانہٕ منٛز گژھان بابو۔ تٔمِس لٔگِتھ میٲنۍ جوانی، ییٚلہِ فِکرِ توٚر بہٕ کیٛاہ چھُس پَران۔ مردِ خدا بوزِ ودنہٕ اَمہِ زِندانہٕ منٛز گژھان۔ آ خدایا، اَمیُک مطلب گوٚو، تۄہہِ توٚر فِکرِ یہِ کۄس ٲس، ہا؟ آ، حضرت سکینہ یتیٖم پالو۔ سُہ مردِ خدا، اَکے آوازِ ؤنِو صدا، بوزِ ودنہٕ صدا۔ تَمہِ زِندانہٕ منٛز گژھان۔ اتھ دیوارس سۭتۍ ییٚلہِ تھر دیُت، اَدٕ اَکہِ لَٹہِ وَنو، خدایا شفیع مےٚ حضرت سکینہ سلام اللہ علیہا۔ یہِ چھُ یِمن وَدُن کٔرِتھ۔ آ، مرگ چھُنا ولوالان خلقو۔ سُہ مردِ خدا بوزِ ودنہٕ۔ تَمہِ زِندانہٕ منٛز گژھان۔ ہاے، دَپان اَکھ فریاد آسہِ ہا۔ آے، شام چھُنا دوٗر، ماجہِ میون۔ بہٕ چھَسَے زِندانَس منٛز کھوژان کوٗر۔ سُہ مردِ خۄدا بوزِ وَدنہٕ صدا۔ أمِس زِندانہٕ منٛز گژھان۔ ییٚلہِ أمۍ دوستدارن بوٗز زِندانہٕ منٛز گژھان بابو، یہِ بیوٗٹھ أتھی۔ جگرس پیوٚو سما معصومہ، دوٚپُن، یہِ چھےٚ أمِس پیوٚو زہر زن سیٖنس۔ یہِ چھےٚ معصوٗم کوٗر۔ یہِ چھےٚ معصوٗم کوٗر اَتھ زِندانس منٛز۔ یہِ چھےٚ ودان۔ کیٛازِ؟ تُہۍ ؤنۍزیو صرف عذاب۔ دِوان فریاد زِندان کہِ۔ أمِس چھُ اَتھ زِندانَس منٛز عذاب۔ یہِ چھِ أمۍ زِندانَن زیر أنۍمٕژ۔ تَوَے چھِ یہِ دِوان فریاد بابو۔ وۄنۍ روٗد نہٕ حالٕے کانٛہہ۔ گوس سیٖنہٕ بِریان۔ گرٕ گوٚو لاران۔ چشمو اوس ہاران اَچھِ آبو۔ یِمن دارٮ۪ن کورِ صرف بوٗزُن، یہِ کیٛاہ چھےٚ وَدان۔ أمۍ سٕنٛدِ وَدنَن کوٚرُس یُتھ اثر، اَمہِ زِندان پٮ۪ٹھ گوٚو یہِ سیوٚدُے گرٕ، مگر وَدان وَدان۔ گرٕ ژاو، خاندارنہِ ہووُن نہٕ پانٕے، أکِس کمرس منٛز بیوٗٹھ۔ تَتہِ کٔرٕن اَنہِ گَٹہٕ، پَتہٕ چھُ وَدان۔ أمۍ سٕنٛز خاندارِنۍ چھِ محل نیاز باپتھ ضیافت تیار کرنس۔ ییٚلہِ وقتا لوٚگ، أمۍ وُچھ شوہر آو نہٕ، یہِ درٛاے نٮ۪بر۔ یہِ چھِ أکِس تہِ پرٛژھان، بیٚیِس تہِ پرٛژھان۔ أمۍ ووٚن، شوہر ما وُچھُن؟ دوٚپُس، نہ، اَسہِ وُچھ نہٕ کینٛہہ۔ یہِ گٔے حٲران، یے مےٚ سوٗز ژانُک داو دی، یے گوٚو تہٕ یہِ کوٚت گوٚو؟ یہِ ژاے اندر، یہِ چھِ کمرٕ پتہٕ کمرٕ پھیران، بِلاخر وٲژ أتھۍ کمرس منٛز۔ اَتہِ وُچھُن اَنہِ گَٹہِ، اَنہِ گَٹہِ منٛز یہِ شوہر أمِس وَدان۔ برونٛہہ کُن أمِس دوٚپُس، ژٕ کیٛازِ وَدان؟ بہٕ وَنہٕ مِصرٕ، تُہۍ دیٖزیو اوٚش قطرٕ۔ دوٚپنَس، کرو یوٗت کیٛاہ غم ماتم ہیوٚتمُت چھُتھ ژےٚ۔ بے تابو، کٔمۍ دٲدۍ کوٚرنکھ یوٗت؟ ژےٚ کیٛاہ غم؟ ژٕ کیٛازِ چھُکھ ماتم کران؟ ژےٚ ما دود کُنہِ؟ ژےٚ ما دگ کُنہِ؟ ژٕ کیٛازِ بے تاب؟ ژٕ کیٛازِ ودان؟ شوہر چھُس ونان، بیٖبیو، وٕچھِو کورِ ہنا ودان۔ واے واے، واے واے۔ بہٕ گٔیوس یتیٖم، أسیٖر، مسکیٖن ژھانٛڈنہِ۔ ژھانٛڈان ژھانٛڈان ووتُس بہٕ یزیٖد نِس زِندانَس نِش۔ مےٚ وُچھ تٔمۍ زِندانہٕ منٛز اوس گژھان بابو، بابو۔ اکھ وَتہٕ پوٗرٕ ٲس تَتھ زِندانَس منٛز وَدان۔ مگر ییٚلہِ مےٚ تَس کُن وَدُن بوٗز، تٔمِس چھُ مرگن تمام کوٚرمُت۔ دوٚپُس، میانہِ شوہر، سۄ ٲس وَدان تہٕ ژےٚ کیٛاہ گٔے؟ دوٚپنَس، تَسُنٛد وَدُن بوٗزِتھ چھِ گژھان تابوٗ۔ دُبارٕ بوزنس کٲنٛسہِ چھُنہٕ۔ دوٚپُس، تَسُنٛد وَدُن بوٗزِتھ چھِ گژھان روٗزِتھ۔ دُبارٕ بوزنس کٲنٛسہِ چھُنہٕ تابوٗ۔ سُہ چھُ تَمہِ رنٛگہٕ وَدان کہِ اگر کٔنۍ تہِ آسہِ، کٔنۍ تہِ پھٹہِ۔ سُے اِنسانٕے چھُ۔ ییٚمہِ ساتہٕ أمۍ سُنٛد آشینۍ بوٗز، أمِس تہِ ہیوٚتُن وۄنۍ اثر گژھُن۔ دوٚپنَس، سۄ کیٛاہ ٲس وَدان؟ أمۍ یَژھو ٹالُن۔ کیٛازِ اگر بہٕ أمِس وَنہٕ، سۄ کیٛاہ ٲس وَدان، یہِ تہِ روزِ نہٕ ماتمہٕ ورٲے۔ أمۍ یَژھو ٹالُن۔ دوٚپنَس، وۄنۍ یہِ ٲس وَدان تہِ، کر ژٕ ضیافت تیار، بہٕ نیرے بیٚیہِ۔ دوٚپنَس، نہ، نہ، نہ۔ یۄس مےٚ وَدنن ژٕ یوٗتاہ بیتاب کوٚرنکھ، مےٚ وَن سۄ کیٛاہ ٲس وَدان۔ أمۍ کَرے بیٚیہِ کوٗشِش، کیٛازِ أمِس چھَنہ پَتہ، یہِ چھِ مدیٖنٕچ، یہِ چھِ مدیٖنٕچ۔ اگر بہٕ أمِس وَنہٕ، سۄ کیٛاہ ٲس وَدان، یہِ تہِ کَرِ ماتم، یہِ تہِ کَرِ ماتم۔ تَوَے اوس یہِ ٹالان، مگر یہِ تہِ ؤژھٕس نہٕ تھوٚد۔ دوٚپُس، ییٚمۍ ژٕ یوٗتاہ وَدنووُتھ، تٔمۍ سُنٛدُے چھُے قسم۔ وۄنۍ کیٛاہ کَرِ؟ وۄنۍ چھُس وَنُن۔ دوٚپنَس، سۄ ٲس وَدان، مدیٖنٕکہِ أمیٖر وَدیٛا، مالِیو۔ وسیلہٕ۔ تِکیٛازِ ییٚمہِ سٕنٛدِ ناو مےٚ نذر چھُ، سُہ تہِ اوس مدیٖنُک بادشاہ۔ یہِ وسیلہٕ تہِ چھُ مدیٖنہٕ۔ وَلہٕ أسۍ نِمو یہِ نذر توٗرۍ۔ شوہرن ووٚنُس، بہتر راے چھِ۔ دَپان، یِم وٲتۍ زِندانَس نِش۔ اَتہِ دوٚپُکھ بانٛڈٕ رٲچھِس، اَسہِ دِ اِجازت۔ بانٛڈٕ رٲچھۍ دوٚپُکھ، یزیٖدن چھُ منع تھوٚومُت۔ منع تھوٚومُت، یِمن گژھِ نہٕ کانٛہہ مُلاقات۔ یہِ چھُ مدیٖنٕچ أسیٖر۔ دَپان، بانٛڈٕ رٲچھو منٛز اوس اکھ أمِس زانان۔ دوٚپُس، ہے، مےٚ چھےٚ یہِ خاندارِنۍ مدیٖنچی۔ لہذا مےٚ چھےٚ یژھان بہٕ کرٕ ہا یِمن سۭتۍ مُلاقات۔ دَپان، دیُتہَس اِجازت۔ ؤنِو کوٚت گژھِ پَکان؟ دَپان، ہٮ۪تھ ضیافت سۭتۍ پانس۔ سیٖنَے یوت وٲتۍ۔ منٛز زِندانس ژاے منٛز۔ ییٚمِس یاد پیٚیہِ سُے۔ کیٛاہ سلامے بی بی أکِس چھِ کران۔ سبحان اللہ۔ یتھ زندانس منٛز ژاے، تُہۍ کیٛازِ استاد؟ بِہُن موضوع اتھ استاد وزنس سۭتۍ۔ روٗزنو رٲضی جناب زینب سلام اللہ علیہ۔ دروازس ییٚلہِ زندانس دروازٕ مُژروکھ، یِم ژاے اتھ زندانس منٛز۔ اتہِ وُچھُکھ اکھ بیٖبا، أمِس بیٖبہِ أنٛدۍ أنٛدۍ لۄکٕٹۍ لۄکٕٹۍ مَژھ۔ زٕ دوستدار باے گٔے أمِسٕے بیٖبہِ نِش، چھِ کران سلام۔ اَمہِ پتہٕ کوٚرنس سلام۔ أمۍ دیُتُس سلامہِ جواب۔ دوٚپنس، اَسہِ اوس تۄہہِ خٲطرٕ غذا اوٚنمُت۔ أمۍ بیٖبہِ ووٚنُس، ژےٚ چھے نا خبر؟ أسۍ چھِ آلِ رسول۔ آلِ رسولن پٮ۪ٹھ چھُ صدقہٕ حرام۔ ییٚلہِ أمۍ بوٗز، دوٚپنس، یہِ چھُنہٕ مےٚ صدقہٕ کینٛہہ۔ دوٚپنس، یہِ کیٛاہ چھُ؟ دوٚپنس، یہِ چھُ مےٚ نذر۔ دوٚپنس، کٔمۍ سُنٛد نذر چھُ؟ دوٚپنس، امام سُنٛد نذر۔ یہِ بیٖبی چھَس وَنان، ژےٚ کُس چھُ امام؟ دوٚپنس، مدیٖنُک بادشاہ امام حسین۔ دوٚپنس، ژٕ کیٛازِ چھَکھ یہِ نذر کران؟ دوٚپنس، یِتھ کٔنۍ ٲسٕس بٮ۪مار، پتہٕ کوٚر آگن دُعا، مےٚ گوٚو دٲدِس دوا۔ دوٚپنس، وۄنۍ یہِ نذر چھُتھ کوٚرمُت، مقصدا کیٛاہ چھُ؟ بہٕ وَنہٕ، تُہۍ دیٖزیو اوٚش اوٚش کرنہٕ۔ دوٚپنس، بیٖبیو، ژٕ منٛگ تہٕ دُعا، یِہوٚے یتیٖم کوٗر ہے۔ کیٛاہ سلامت روٗزتن۔ دوٚپنس، مےٚ چھُ بوٗزمُت، یتیٖم سُنٛد دُعا چھُ قبوٗل گژھان۔ ژےٚ چھے یہِ یتیٖم کوٗر برونٛہہ کنہِ، یہِ ہٮ۪تھ منٛگ تہٕ ژٕ دُعا سلامت روٗزِن۔ دوٚپنس، کُس؟ امام حسین عالمُک۔ ییٚمِس یتیٖم کورِ ہُنٛد ژٕ کران۔ میون آگہٕ امام حسین روٗزِن صحیح سلامت۔ یہِ لۄکٕٹ کوٗر تہِ چھِ وٕچھان، تصور۔ یہِ بیٖبی تہِ چھِ وٕچھان۔ أمۍ بیٖبی تہِ کوٚر صبرٕے، وُنہِ ووٚننَس نہٕ کِہیٖنۍ۔ دوٚپُس، بیٚیہِ ما چھُے کانٛہہ تمنا؟ دوٚپُس، آ، بیٚیہِ چھُم اکھ تمنا۔ دوٚپُس، کیٛاہ؟ دوٚپنَس، بیٖبیو، انجامے۔ بیٖب زینبس یہِ نامہٕ۔ بیٚیہِ وٕچھٕ ہا بہٕ اَکہِ لَٹہِ بُتھ بادشاہ بایہِ جناب زینب سلام اللہ علیہا۔ اَکہِ لَٹہِ وٕچھٕ ہا جناب زینب۔ بیٖبی جاے، بیٚیہِ منٛگہٕ تہٕ دُعا خۄدا اَکہِ پھِرِ زینبس یی نا۔ بس گرٕ بار میون۔ بیٚیہِ منٛگہٕ تہٕ دُعا اَکہِ پھِرِ جناب زینبس یی۔ بیٚیہِ وٕچھٕ ہا بہٕ بُتھ اَکہِ لَٹہِ جناب زینب سلام اللہ۔ یہِ بیٖب چھَس اورٕ وَنان، ژٕ کَتہِ زانہٕ ہن جناب زینب؟ یہِ چھَس عرض کران، بہٕ چھَس مدیٖنچی، بہٕ زانن اَصٕل پٲٹھۍ۔ یہِ بیٖب چھَس اورٕ وَنان، اگر برٛونٛہہ کُن یی پرزناوہن۔ یہِ دوستدار باے چھَس وَنان، دوٚپُن، بِلکُل، اگر سۄ مےٚ برٛونٛہہ کَنہِ یی، بہٕ پرزناوَن۔ أمۍ سُنٛد یہِ وَنُن، دَپان، أمِس بیٖبہِ، یۄس زِندانَس منٛز ٲس، أمِس ژٔج کرٛیکھ نیٖرِتھ۔ کرٛیکھ ٲس، آ عباس بایو! وَنہٕ دِیِو، وَنہٕ دِیِو، وَنہٕ دِیِو۔ سُہ میون اَکہِ لَٹہِ، سُہ میون اَکہِ لَٹہِ، أمِس وَنہٕ۔ أمِس بیٖبہِ ژٔج کرٛیکھ نیٖرِتھ، آ عباس بایو! وَنہٕ دِیِو، وَنہٕ دِیِو۔ ژٕ وٕچھ چٲنۍ مرگن کیٛاہ کوٚر مےٚ۔ مےٚ چھَنہٕ وۄنۍ گَرٕچ کنیٖز تہِ پرزناوان۔ دَپان مرگو، مےٚ دِکھا۔ دوٚپُس بیٖب زینبن، کٔرِتھ چاک چامن کٔرِتھ۔ یِتھ کٔنۍ نیرٕ تَگنو کَرٕنۍ جناب زینب نِناو۔ کوٚر نم تمامے، مےٚ مرگن کوٚر۔ دوٚپُس بیٖب زینبن کٔرِتھ۔ واریاہ مِصرٕ چھِس نا وُنہِ، واریاہ۔ دوٚپُس بیٖب زینبن کٔرِتھ۔ زَنہِ، یہِ سون وَدُن کٔرۍزِ قبوٗل۔ یا زینبا، لوٚگ یہِ زُو میون، ژےٚ گٔیی ملال، أمۍ پرزٕنٲوٕکھ نہٕ۔ پنٕنۍ کتھ وَن۔ ییٚلہِ شام مۄکلِتھ آیکھ مدیٖنہٕ وٲژٕکھ، پتہٕ بیٖٹھِکھ پننِس برانڈس پٮ۪ٹھ۔ ہورٕ درٛاوُے شوہر، دوٚپنَے، "مسافرا کۄس چھےٚ؟ اے ضعیفا کۄس چھےٚ؟" ژےٚ دوٚپتَس، "اے عبداللہ، مےٚ چھُکھ نا پرزٕناوان زینب؟" مرگن کوٚرنم تمام۔ دوٚپنَس، "چھے نا کینٛہہ خبر نوٗرِ اظہر، بہٕ چھَس۔" مےٚ بوے فوجس۔ کیٛاہ کیٛاہ پیش آو بادشاہ امام سُہ چون دشنہٕ گامے کربلا مورو۔ ژٕ چھُکھ وَنان دُعا منٛگ، ژٕ چھُکھ وَنان دُعا منٛگ۔ کیٛاہ کیٛاہ پیش آو بادشاہ امام سُہ چون۔ دشنہٕ گامے کربلا مورو۔ ژٕ چھُکھ وَنان دُعا منٛگ، سُہ مورُکھ کربلا۔ گٔے بے قرار۔ یہِ چھِ أمِس پۄپھتٕر کورِ وٕچھان۔ دوٚپُس، "یہِ لۄکٕٹ کوٗر کۄس؟ ییٚلہِ اِمام میون مورُکھ کربلا، یہِ کۄس؟" بہٕ وَنہٕ مِصرٕ، تُہۍ دیٖزِ اوٚش کَتہِ۔ دوٚپنَس، یتیٖمی سختر بیٖبیو۔ یہِ ہتن سکیٖنہٕ چھُم غلط۔ یہِ چھُس نہٕ وننس خبرا کینٛہہ۔ یہِ چھم تٔسۍ بٲے سٕنٛز جانہِ جگر۔ مےٚ چھَنہٕ پتہ کِتھ کٔنۍ ؤسِتھ پیٚمٕژ گرٕ دِ۔ صُبح شامے بابا سانیٛا۔ بابا سانان صُبح۔ وَلہٕ بابا، تُہۍ بِہِو، تُہۍ بِہِو۔ یہِ چھِ تٔسۍ بٲے سٕنٛز جانہِ جگر۔ پیٚمٕژ گردِ اندر۔ بابا ژھانٛڈان صُبح شام۔ بس سپدو۔ زہرا کٔرِو یہِ وَدُن۔ وۄنۍ کیٛاہ زیٖٹھ ضیافت یِوان۔ أمِس گوٚو مرنٮ۪م شام۔ یہِ چھِ سکیٖنہ، یہِ چھِ صرف آسان کران بابا۔ 4 ؤہرِچ کوٗر ٲس یہِ امام حسین۔ سوال ییٚتٮ۪تھ، صبر کر، واریاہ مِصرٕ چھِس۔ اگر نہٕ تُہۍ پتھر بِہِو۔ تِتھ کٔنۍ چھُو نہٕ تُہۍ آز وَدان کینٛہہ، ییٚلہِ تُہۍ خۄش ٲسِو دِوان۔ قادری امام آسان، یَس وَدُن یی، سُہ پیارِ مےٚ۔ بابو، بابو کران۔ ییٚلہِ یزیدس کنن گوٚو، یہِ کُس کران بابو، بابو؟ بس، یہِ چھےٚ سکیٖنہ۔ یہِ امام حسینٕنۍ ٹٲٹھ کوٗر۔ دوٚپمَس، کیٛازِ کران بابو، بابو؟ یہِ چھےٚ بابس ژھانڈان۔ دوٚپُکھ، نِیِو سر بابس۔ ییٚلہِ أسۍ اور چھِ شام گژھان زیارتس، أمِس چھِ اَتہِ وَنان رُقیہ۔ اَتہِ ییٚلہِ أسۍ زیارت چھِ پَران، مرثی پَرنٕچ چھَنہٕ اَتہِ ضوٚرَتھٕے۔ یُس اَتہِ زیارت نامہٕ چھُ، سُہ چھُ واریاہ سخ مرثی۔ تَمہِ زیارت نامٕکۍ یا ژور جملہٕ وَنو بہٕ، اَکھ زٕ اوٚش پیٖش دِیِو تُہۍ، بہٕ بیٚہمہٕ پَتھر۔ اَتھ زیارت نامَس منٛز چھُ سلام تَس کورِ۔ بوٗزِو، بوٗزِو۔ بوٗزِو۔ سلام تَس کورِ، یَس بابہٕ راوُن طوٗفان۔ سلام تَس کورِ، یَس بابہٕ راوَن پتہٕ صرف تٲزیانہٕ ٲسۍ لایان۔ سلام تَس کورِ، یَس تٲزیانن ہٕنٛدۍ نِشانہٕ تِمن رۄخسارن ٲسۍ، یِمن رۄخسارن بابہٕ میٖٹھۍ اوسُس دِوان۔ صبر، صبر، سُہ وَنے، جوانی پنٕنۍ وَنے۔ بہٕ چھُس اَوَے یِم بند پَران تاکہِ بہٕ تہِ وَنہٕ تۄہہِ سۭتۍ۔ سلام تَس کورِ۔ یہِ چھُس نہٕ بہران وَننَس کینٛہہ۔ سلام تَس کورِ، ییٚمِس شُمرن تٲزیانہٕ لٲگۍ۔ سلام تَس کورِ، ییٚمِس شُمرن تٲزیانہٕ لٲگۍ۔ أمۍ سٕنٛزٕے ترٛیٚیہِ اگر وننس چھُس بہران۔ سُہ اوس کربلا پٮ۪ٹھ شام تام اکھ کھۄر تُلان اوس، بیٛاکھ ترٛاوان اوس۔ صبر کر، آز کر صبر۔ آز تہِ وَنہِ مےٚ سورُے۔ وۄنۍ سون اوٚش واتنٲوۍ حضرت سکینہ قبرِ پٮ۪ٹھ۔ سلام تَس کورِ۔ ہے، وَننہِ تہِ سوارا، وَننہِ تہِ آس۔ سلام تَس کورِ، ییٚمِس وقتِ شہادت باب سُنٛد سر اوٚنُکھ۔ تَمہِ پتہٕ ووٚدُن اَتھ سرس، بابا، یِم ہٹہِ چہِ رگہٕ کٔمۍ ژَچے؟ بابا، یَتھ لۄکچارس منٛز کٔمۍ کٔرٕس بہٕ یتیٖم؟ بابا، أچھ مُژرکھ نا، ژٕ وٕچھ چٲنۍ سکیٖنہٕ بٕے۔ خدا واتنٲوِو درد۔ پتہٕ پٔرِو یہِ زیارت نامہٕ تَتہِ۔ کرم، یہِ سون وَدُن کٔرۍزِ قبوٗل۔ زونُکھ زِ وۄنۍ نوٗرِ اظہر ستمے پھِران کربلایی۔ تُلُکھ سما الوداع، الوداع حسینا۔ تۄہہِ تہِ لَگُن زٲنِو۔ اَکہِ لَٹہِ دِیِو نا تُہۍ تہِ آلو یا حسین کٔرِتھ۔ تُلُکھ سما الوداع، الوداع حسینا۔ کس گوٚو جناب زینبس؟ نیٖر چھِ أتھی۔ یہِ چھِ حضرت سکیٖنس کھیاوان تہٕ ییٚلہِ گَسہِ منٛز بحال آیہِ جناب زینب، دوٚپنس، مےٚ وَن تہٕ ژٕ، ٲخری لٹہِ کر وُچھتھن ژےٚ بوے؟ جناب زینب چھِ وَنان، متہٕ پرٛژھتہٕ۔ وۄنۍ مےٚ وَن تہٕ اَکہِ لٹہِ۔ متہٕ پرٛژھتہٕ، سُہ اوس قیامت۔ دوٚپنس، نہ، اَکہِ لٹہِ وَن۔ ٲخری مُلاقات کر کوٚرُتھ بٲیِس اِمام حسین؟ دوٚپنس، مےٚ کوٚر مُلاقات 11ہمہِ محرم۔ ییٚلہِ أسۍ گٔیہِ کربلا پٮ۪ٹھٕ کوفہٕ، أمِس بیٖبہِ تہِ کیٛاہ دِل، دوٚپنس، اِمام حسینس کیٛاہ اوس حال؟ بہٕ ما مَرٕ یہِ وَنان وَنان، مُمکِن چھُ ہیٚکہِ زُو ژٔلِتھ۔ دوٚپنس، بیٖبی اوے، سُہ اوس شُمران۔ ہے، یہِ چھِ قیامت، بہٕ کیٛاہ وَنہٕ؟ سُہ اوس شُمران، بہٕ تہِ کِہیٖنۍ سُہ۔ یوٗت